السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ أکِس مہرنہِ، ییٚمِس ریٖسنٹلی اوسُکھ خانٛدر کوٚرمُت، نہ روٗدۍ پَلو کُنہِ، نہ روٗد وردن کُنہِ اور نہ روٗد ترٛاموٗ بانہٕ کُنہِ۔ تۄہہِ ہاوو بہٕ ویٖڈیو کِلِپ، بیٚیہِ وٕچھِو أمِس مہرنہِ کِتھ پٲٹھۍ چھِ یِوان چکر، کیٛازِ، دٔلیٖل کیٛاہ چھےٚ، وجوہات کیٛاہ چھےٚ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرۍزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ أمِس اوترَے کوٚر أمِس سِتَم سان کَریو اَسہِ أمِس، أمِس بٔچی۔ أمِس نہ حظ روٗد نہٕ کِہیٖنۍ، أمِس حظ چھُنہٕ وۄنۍ کھیوٚمُت تہِ کِہیٖنۍ۔ أمۍ چھُنہٕ ٹھنٛڈ تہِ اَتھ صندوٗقَس کِہیٖنۍ کوٚرمُت، لوگمُت تہِ چھُنہٕ کِہیٖنۍ بٔچی۔ وۄنۍ کٔرِو حظ کینٛہہ۔ أمِس حظ چھِ بوٗزِتھ یِوان چکر، أمِس چھُنہٕ بَنان وَننُے۔ أمِس نہ حظ چھُنہٕ بَنان ہاوُن تہِ اوکُن کِہیٖنۍ، أمِس چھُ ہارٹٕے راوان۔ أمِس حظ چھُم دَم گژھان ہارٹَس۔ أمِس دوٚد سورُے جاداد، سۄن وۄن، یہِ کینٛژھا پانَس تہِ اوس، تہِ تہِ گوٚو سورُے ختم حظ۔ تہٕ أمۍ سُنٛد سۄن جاداد، یہِ اورُک یورُک اوسُس، تہِ گوٚو ختم حظ۔ کِہیٖنۍ حظ، مےٚ حظ کوٚر رٮ۪تھ أمِس بٔچی کٔرمٕتِس۔ مےٚ نہ حظ چھَنہٕ پَیی واقعہ گژھِ۔ وٕنہِ نہ حظ چھُنہٕ أمِس وردَنَس سۭتۍ ٹھنٛڈ تہِ تُلمُت، سۄن یہِ لوگمُت۔ مگر یہِ واقعہ گوٚو أمِس سۭتۍ، أمِس بٔچی سۭتۍ۔ سورُے حظ، سورُے گوس۔ أمِس حظ زٔٹ چھَنہٕ أمِس لٲگِتھ وٕنہِ کِہیٖنۍ حظ، ڈُپٹہٕ روٗد نہٕ أمِس، ٹھنٛڈ چھُنہٕ تُلمُت اَتھ صندوٗقَس أمۍ بٔچی۔ اوترٕچ مہرِنۍ، تُہۍ وٕچھِو حظ أمۍ سٕنٛز حالت کیٛاہ چھِ۔ سۄن تہِ، سُہ تہِ اوس أتھۍ منٛز سورُے۔ نۄقصان حظ گوس واریاہ کینٛہہ۔ زانہِ سۄے کوٗر، ییٚمِس خانٛدر آسہِ ہا کوٚرمُت، پتہٕ آسن أمۍ یِم پَلو تَہہ آسان تھٲومٕتۍ المارٮ۪ن منٛز یا واڈروبن منٛز، یِم بانہٕ آسن أمۍ شیٖرِتھ تھٲومٕتۍ، وردن آسہِ ہن سومُت اور بیٚیہِ کم کم ڈرٛٮ۪س آسن أمِس، تمام دوٚد أمِس مکانس، ہیوٚتُکھ نار۔ تُہۍ دوستو، اتھ متعلق کیٛاہ چھِو تُہۍ ونان؟ اللہ تعالیٰ کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ کورِ حفاظت۔ مےٚ کَرے واریاہ کوٗشِش یِہُنٛد اکاؤنٹ نمبر اَننٕچ، لیکن مےٚ میلیو نہٕ سوشل میٖڈیاہَس پٮ۪ٹھ یِہُنٛد اکاؤنٹ نمبر کینٛہہ، نتہٕ آسہِ ہے مےٚ سُہ شو کوٚرمُت۔ اگر مےٚ کُنہِ ساتہٕ میلیو، تَمہِ ساتہٕ کَرٕ بہٕ سُہ انشاءاللہ الرحمن شو۔ چلو دوستو، اَتھ متعلق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کمنٹ سیکشنَس منٛز ضروٗر أمِس مہرنہِ متعلق، بیٚیہِ اَتھ نار لَگنَس متعلق۔ چلو دوستو، باقٕے اگر نہٕ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرِو ضروٗر۔ باقٕے اللہ۔